ییٚتہِ۔ وۄنۍ چھِ گۄڈٕ لُکھ جویِن کَرٕنۍ تہٕ مگر أسۍ کَرو اَکھ زٕ 5-6 مِنَٹ صبر۔ تیٖتِس کالَس آسو أسۍ یَپٲرۍ۔ آز چھِ واریاہ ٹایم بعد آس بہٕ لایِو۔ ییٚمِکۍ واریاہ وجوٗہات ٲسۍ، آوریر ٲسۍ یا باقٕے کانٛہہ، ویٖڈیو تہِ چھِنہٕ زیادٕ یِوان کینٛہہ۔ تہٕ کَرو گۄڈٕ یَپٲرۍ شِیر۔ کاپی اللہ۔ اچھا۔ اَکھ زٕ نفر یِن گۄڈٕ تہٕ أسۍ کَرو پَتہٕ لِنک سٮ۪نٛڈ برونٛٹھ کُن۔ واریاہ ٹایم گوٚو لایِو یِنسٕے۔ یُس آو، اَتہِ چھَنہٕ لَگان پَے گۄڈٕ یہِ کٔمۍ کوٚر جویِن، تٔمِس ہٮ۪کو مُلاقاتہ کٔرِتھ، مگر وۄنۍ یُس جویِن کَرِ، سُہ ہیٚکہِ پانَے لیکھِتھ، یِتھ کٔنۍ کمنٹ سیکشن یہِ کینٛہہ۔ آ، ٹھیٖک۔ وعلیکم السلام وانی تاصف صٲب۔ ایٚکچُلی مےٚ گٔے اَکھ زٕ ترٛےٚ یِم ویٖڈیو وٕچھان، یِم واریاہ ڈِسٹٔربِنٛگ چھِ گژھان، یِم کشمیٖری یوٗٹیوٗب کٔمِنٹی منٛز وٕنکیٚس زیادٕ عام چھِ۔ سُہ بیٚیہِ گٔے مےٚ کینٛہہ ٹایم کٔشیٖرِ منٛز، لگ بگ گٔے مےٚ 5-6 رٮ۪تھ وٕنکیٚس کٔشیٖرِ منٛز۔ تہٕ تَمہِ کِنۍ چھِ کینٛہہ کَتھٕ یِم مےٚ باسے، یِم مےٚ پَزَن تۄہہِ سۭتۍ شِیر کَرٕنۍ۔ گۄڈٕ چھِ آوریر تہِ لَگان سٮ۪ٹھاہ، اِنسان چھُنہٕ ہٮ۪کان زیادٕ لُکَن سۭتۍ کٔمنِکیٹ کٔرِتھ کینٛہہ، چاہے سُہ پَنٕنہِ کامہِ آسَن کیٛاہ آسہِ۔ تہٕ آز کَرٕ بہٕ کوٗشِش مین دۄن چیٖزَن پٮ۪ٹھ کَتھ کَرنَس، یَتھ منٛز گۄڈٕنیُک گٔے کٲشِر لینٛگویج تہٕ دوٚیِم گٔے سٲنۍ یوٗٹیوٗب کٔمنِٹی، یُس واریاہ گلو اینڈ شاین چھِ کَران وٕنکیٚس کٔشیٖرِ منٛز، یَتھ منٛز پَتہٕ کینٛہہ یوٗٹیوٗبَر تِم چھِ ویٖڈیو بَناوان اَکھ أکِس لیٚکہٕ، پَتہٕ تِہِنٛدۍ تِم فینٕز، فین وَنو یا بَچہٕ وَنو، تِم چھِ لیٚکہٕ کَڑان اوپُنلی۔ پَتہٕ کُس سایڈ کیٛاہ چھُ، دوٚیِم کَتھ، مگر یُس لینٛگویج چھِ یِوان اِستعمال کَرنہٕ، یُس ایٚپروچ چھِ یِوان اِستعمال کَرنہٕ، سُہ چھُ واریاہی خطرناک، أسۍ ہٮ۪کو ؤنِتھ۔ یِم بٔڑۍ یوٗٹیوٗبَر چھِ، یِم چھِ فیمَس بٔڑۍ، مطلب یِمَن ریٖچ زیادٕ چھِ، تِم تہِ چھِ سَم ہَو اَمہِ نِش تنٛگٕے آمٕتۍ۔ تہٕ مگر ہٮ۪کان چھِنہٕ کٕہٕنۍ کینٛہہ ؤنِتھ کہِ کُس چیٖز کِتھ کٔنۍ چھِ گرٛو کَران، یِمَن خٲطرٕ کیٛاہ میسیج ہٮ۪کو ؤنِتھ۔ ییٚتہِ چھِ چاہان سٲری گرٛو کَرٕنۍ وِد کانٹروورسیٖز، اَکھ أکِس لیٚکہٕ کَڑنہِ یا اَکھ أکِس اَٹیک کَرُن، سُہ کَتہِ توٚر سُہ اَٹیک تہٕ گژھان چھِ گیم تہٕ کانٹروورسی گژھان کِرٛیٹ تہٕ بَنان چھِ یِم بٔڑۍ بار YouTuber within few years, within few months we can say. یا کینٛہہ YouTuber, they are struggling continuously, video کھالان، اَپلوڈ کَران، تہٕ توتہِ چھِنہٕ تِمَن تِم وِوٕز تیُتھ سُہ یِوان کینٛہہ۔ 99 Kashmiri کٲشِر in their home, but on YouTube they use Urdu. They feel ہتک in using their mother language. There's no، تُہٕنٛز کَتھ چھِ بِلکُلٕے صحیح۔ اَتھ پٮ۪ٹھ اوس مےٚ اِنشاء اللہ کَتھ کَرنُک تہِ موقعہٕ، تَوَے آس بہٕ آز موقعہٕ کوٚڑ، ٹایم کوٚڑ کَتھ کَرنہٕ خٲطرٕ۔ اِوٕن یِم سٲنۍ فیملی چھِ، یِم سٲنۍ بَچہِ چھِ یا تِم اَپ برٛنٛگِنٛگ چھِ کَران چھِ، سُہ چھُ گژھان آز اُردو منٛز۔ مےٚ گوٚو رِیَل اِنسِڈٮ۪نٛٹ اَکھ۔ بہٕ اوسُس أکِس جایہِ پنٛنہِ فیملی سۭتۍ، اَکھ مستوٗرات آے، تٔمۍ پرٛزنوونَس بہٕ، کوٚر سلام خٲر پٲٹھۍ، یہِ واریاہ اَصٕل چھِ گژھان فیٖل ییٚلہِ کانٛہہ چھِ یِتھ کٔنۍ اَصٕل پٲٹھۍ کَران کَتھ۔ مگر ییٚلہِ تٔمۍ مےٚ سۭتۍ کٔر کَتھ، تٔمۍ کٔر اُردو پٲٹھۍ مےٚ سۭتۍ کَتھ۔ ییٚلہِ یِم مےٚ فیملی سۭتۍ ٲس، تِمَن سۭتۍ کٔر تٔمۍ کٲشِر پٲٹھۍ کَتھ۔ گوٚو، یہِ چھِنہٕ تِہُنٛد خطا کینٛہہ، یہِ چھِ ایز اے سوسایٹی سون فیلِیَر۔ اگر أسۍ وٕچھو، یُس لا کاسا دے پاپیل، یُس اکھ گلوبل سینسیشن چھِ، سٲری چھِ بیلا چاو، بیلا چاو کران، یا سٲری چھِ منی ہائسٹ وٕچھان، تہٕ تَتھ منٛز تہِ چھِ یِم تَتِکۍ کیریکٹر چھِ، ییٚلہِ تِم اِنٹروِو دِوان چھِ، تُہۍ وٕچھِو کانٛہہ تہِ، برلِن ٲسِن، یُس زیادٕ اِنٹروِو چھُ گژھان، ٹوکیو ٲسِن، یِم تہِ تِم اِنٹروِو دِوان چھِ، تِم چھِ آسان سٲری سپینِش لینٛگویج منٛز بۄنہٕ کَتھن سب ٹایٹل۔ تِمن چھِ تَگان اِنٛگلِش، تِم ہٮ۪کان اِنٛگلِش پٲٹھۍ کَتھ کَرٕنۍ، یا تِم اگر چاہَن، تِم ہٮ۪کَن اَتھ وایِس اوٚوَر کَرنٲیِتھ، یُتھ نہٕ باسہِ، مگر they feel proud and they are promoting their language. تُہۍ نِیِو ٹٔرکی ہٕنٛز ایٚگزامپٕل، یۄس مےٚ پَنُن پٔرسٕنَل ایٚکٕسپیٖریَنس چھِ ٹٔرکی منٛز۔ تَتِکۍ لُکھ چھِ واریاہی پنٛنہِ لینٛگویجہِ تھَپھ کٔرِتھ۔ اِوٕن اگر تُہۍ یِم ایرترولٕکۍ یِم کیریکٹر چھِ، اینگن ٲسِن، ایرترول صٲب یا باقٕے یِم چیٖز ٲسِن، یِم تہِ یُس یِمن اِنٹروِو چھُ، سُہ چھُ آسان جنرلی ٹٔرکِش لینٛگویج منٛز۔ پَتہٕ چھِ تِم تَتھ کَران ایڈِٹ بیٚیہِ کُنہِ لینٛگویج منٛز۔ مگر کٔشیٖرِ منٛز اگر نہٕ أسۍ کٲنٛسہِ سۭتۍ کَرو اُردو پٲٹھۍ کَتھ یا اِنٛگلِش پٲٹھۍ کَتھ، تِمَن چھِ سَنان أسۍ چھِ بیکوٲڈ نفر، أمِس چھَنہٕ پَیی کینٛہہ، یہِ چھِ خبر کَتیُک۔ یہِ چھِ اَسہِ as a society, as a lack of exposure، یہِ چھِ اَسہِ کٔمی۔ آلدو اَسہِ پَزَن سارے لینٛگویج ہیٚچھنہِ، یوٗت اَسہِ پاسِبٕل گژھِ، تہِ کَرو أسۍ کوٗشِش زبان ہیٚچھنَس۔ مےٚ چھِ پانہٕ پانٛژھ شےٚ لینٛگویج تَگان، بٹ that doesn't mean کہِ بہٕ کَرٕ پَنُن سورُے لایِو اِنٛگلِش پٲٹھی یا اُردو پٲٹھی یا ٹٔرکِش پٲٹھی۔ یِتھ کٔنۍ میٛٲنۍ پہچان چھِ ایز اےٚ کشمیٖری، ایز اےٚ، کانٛہہ وَنہِ أسۍ چھِ نیشنلِسٹ بَنان، تہٕ سۄ کَتھ چھَنہٕ کینٛہہ۔ بیسِکلی چھِ یہِ اَکھ لینٛگویج، لینٛگویج بَناوُن تہِ چھُ اَکھ خۄداے سُنٛد اَکھ قۄدرَت، نَتہٕ ہیٚکہِ نہٕ پانہٕ کٕہٕنۍ لینٛگویج ایٚگزِسٹ کٔرِتھ۔ کار سہیل، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔ نومیڈِک انجینئر، أمۍ چھُ انجینئرٕے گۄڈٕ نومیڈ بَنیومُت۔ آلدو انجینئرنگ چھِ واریاہ saturated all over the places، چاہے ٹرکی ٲسِن، کٔشیٖر ٲسِن یا باقٕے چیٖز تہِ ٲسِن۔ أمۍ چھُ بِچارَن لیوٚکھمُت سیوٚد nomadic engineers. Kashmiris are ashamed to speak their language because we consider our language of no economical value. Always promote our Kashmiri language. تُہُنٛد شُکریہ نومیڈِک انجینئر صٲب تُہُنٛد سپورٹ کرنہٕ خٲطرٕ۔ مسلہٕ چھُنہٕ لینٛگویج ہُنٛد کینٛہہ، مسلہٕ چھُ even as a young generation، اَسہِ ییٚلہِ کٲنٛسہِ کورِ سان کَتھ کَرٕنۍ یا کٲنٛسہِ کورِ کٲنٛسہِ لٔڑکَس سان کَتھ کَرٕنۍ، we always and always approach in Urdu or English. مےٚ وٕچھ نہٕ کٕہٕنۍ لٔڑکہٕ کٲنٛسہِ کورِ کُن گژھان، سُہ کَرِ تٔمِس کٲشِر پٲٹھۍ کَتھ۔ چاہے سُہ پٮ۪ن آسہِ منٛگُن، کِتاب آسہِ منٛگُن، whatever the conversation is leaving, having positive thinking، سُہ چھُ کَرِ یا اُردو پٲٹھۍ، نَتہٕ کَرِ سُہ اِنٛگلِش پٲٹھۍ کَتھ۔ گوٚو، یہِ چھِ اَکھ سُہ ماینٛڈ سیٹ گژھان کرٛیٹ کہِ اگر بہٕ أمِس کٲشِر پٲٹھۍ کَتھ کَرٕ، أمِس گژھِ راے، أمِس گژھِ میٛٲنۍ اَکھ غلط اِمیج کیری أمِس بَنہِ۔ اِوٕن یِم مےٚ واریاہ لُکھ سَمکھان چھِ، لٔڑکہٕ ٲسِن، کورِ ٲسِن، اگر تِم آسہِ نوٹِس کوٚرمُت، بہٕ چھُس کَران کوٗشِش کٲشِر پٲٹھی کَتھ کَرنَس۔ تِم چھِ آسان اورٕ اُردو پٲٹھۍ کَران کَتھ، یا کانٛہہ چھِ کَران اُردو کٲشِر اِنٛگلِش مِکٕس، مگر بہٕ چھُس کَران کوٗشِش بہٕ کَرٕ کٲشِر پٲٹھی کَتھ۔ Not کہِ بہٕ چھُس کٲشِر لینٛگویج ہُنٛد ٹھیکہٕ دار یا باقٕے چیٖز، مگر اَکھ چیٖز یُس مےٚ مان ژٕ پنٛنہِ جٔرنی سۭتۍ یُس ہیٚچھان چھِ اِنسان گَرِ نٮ۪بَر نیرنہٕ سۭتۍ، تَتھ منٛز یہِ لینٛگویج یُس مین چیٖز چھِ آسان، یِتھ کٔنۍ مےٚ اَمہِ برونٛٹھ ایٚگزامپٕل دِژ، لَکَس تہٕ پاپَلَس، کیٛازِکہِ سارنٕے چھِ تَمیُک پَے، بیٚیہِ سٲری چھِ اَکھ چیٖز سۭتۍ واقف۔ مےٚ اوس اِرادٕ بہٕ بَناو اَتھ پٮ۪ٹھ اَکھ شاٹ ویٖڈیو، تہٕ تھوڑا آوریٚر چھِ لَگان، زیادٕ ہٮ۪کان چھِنہٕ اِنسان ٹایم یِمَن چیٖزَن پٮ۪ٹھ سپٮ۪نٛڈ کٔرِتھ کینٛہہ۔ تہٕ مگر یِم چھِ کینٛہہ وجوٗہات یا یِم چھِ کینٛہہ ریٖزنٕز یِم بہٕ ہٮ۪کہٕ نہٕ تِم چینٛج کٔرِتھ کینٛہہ، یِم یَتھ ٲٹھ نفر یَتھ لایوَس وٕچھان تِم ہٮ۪کَن نہٕ چینٛج کٔرِتھ کینٛہہ۔ مگر سَم ہَو اگر أسۍ ایٚویرنیٚس ہٮ۪کو کٔرِتھ، مان ژٕ پانہٕ اگر اَسہِ کٲنٛسہِ سۭتۍ کَتھ چھِ کَرٕنۍ، اَسہِ چھِ پَے یہِ چھِ واریاہ مُشکِل چیٖز۔ کٲنٛسہِ وَنان چھِ اَکھ ضِمنی اَکھ مِثال دِمو، أسۍ وَنان خانٛدر کٔرِو لوٚت، خانٛدر کٔرِو لۄکُٹ، مگر ژےٚ کٲنٛسہِ خانٛدر آسان کَرُن، تَمہِ آسان اَکھ الگ سوسایٹی ہُنٛد اَکھ pressure, and it's very difficult to hold it. تُہۍ ہیٚکِو مان ژٕ کینٛہہ چیٖز ہیٚکِو تُہۍ کَم کٔرِتھ یا بدلٲیِتھ، مگر تُہۍ ہیٚکِو نہٕ سورُے کینٛہہ بدلٲیِتھ کینٛہہ، تیٚلہِ گژھان یہِ سوسایٹی خلاف۔ آلدو لُکھ چھِ کھٮ۪تھ تہِ تِتھٕے، کھٮ۪نہٕ تِتھٕے آسان، یہِ چھِ as a general, in every language تُہۍ وٕچھِو یہِ لینٛگویج، تُہۍ وٕچھِو یہِ سٮ۪نٹٮ۪نٕس، لُکھ چھِ کھٮ۪تھ تہِ تِتھی، کھٮ۪نہٕ تہِ تِتھی۔ اِوٕن ٹٔرکِش منٛز تہِ چھِ اَتھ خٲطرٕ اَکھ particular same word to word اَکھ سٮ۪نٹٮ۪نٕس یِوان یوٗز کَرنہٕ۔ نومیڈِک اِنجیٖنَر چھِ وَنان، famous footballer like Cristiano Ronaldo, Messi, Pogba, بہٕ زانَکھ نہٕ زیادٕ فُٹ بالر کینٛہہ، they don't know English, they prefer their language. It's not like they don't know English. تۄہہِ چھُو باسان تِمَن آسہِ نہٕ اِنٛگلِش تَگان کِہیٖنۍ؟ تِمَن آسہِ نہٕ، چلو، آلدو تِمَن آسہِ نہٕ زیادٕ تیوٗت تہِ ایفِشَنٹ تَگان، مگر تِم ہٮ۪کَن اِنٛگلِش پٲٹھۍ کَتھ کٔرِتھ آرام سان۔ یا چاہے سُہ میٖڈیا منٛز چھِنہٕ زیادٕ آسان یِمَن پٮ۪ٹھ زیادٕ کَتھ تہِ کَرٕنۍ گۄڈٕ کینٛہہ۔ تہٕ مگر تِم چھِ کَران آلویز پرٛیفَر پَنٕنۍ لینٛگویج۔ یوٗتاہ اَسہِ یہِ اَتھ چھُ پٮ۪وان نا، گوٚو، أسۍ چھِ وٕچھان سٲری لا کیسا ڈی پاپل، أسۍ چھِ وٕچھان سٲری ارطغرل، أسۍ چھِ وٕچھان سٲری کینٛہہ تِم سیٖریٖز اِنٹَرنیشنَل مارکیٹَس منٛز۔ تہٕ مگر أسۍ چھِنہٕ تِہٕنٛز میسیج ہٮ۪کان سُہ منٛز سایلٮ۪نٛٹ، اَکھ مُختٔلِف قٕسمٕچ میسیج چھِ آسان یِوان ڈرٛامَن منٛز، لا کیسا ڈی پاپل چھِ مُختٔلِف میسیج۔ اِوٕن ارطغرل یُس، یا عثمان چھِ، ارطغرل چھِ، پایتخت چھِ، سلطان عبدالحمید چھِ، یِم تہِ سیٖریَل چھِ آسان، یِم ڈرٛاما چھِ آسان، یِمَن چھِ مَلٹی ڈایمٮ۪نشَن۔ ییٚلہِ تُہۍ وٕچھان چھِو نا، تُہۍ یہِ یُس اَتھ اینٛگٕل ترٛاوان چھِو، سُہ چھُ گژھان فِٹ۔ چاہے سُہ وُمٮ۪ن ایٚمپاورمٮ۪نٛٹ ٲسِن، اِسلام ٲسِن، تِہُنٛد صوٗفِزم ٲسِن، تِہُنٛد کَلچَر ٲسِن، تِہٕنٛز لینٛگویج ٲسِن، یُس تُہۍ تَتھ منٛز ترٛٲیِو، سُہ گژھِ تَتھ منٛز فِٹ۔ کیٛازِکہِ ییٚلہِ یِم لیکھان چھِ، یِم چھِ آسان ہایلی پٔرمٕتۍ یا زان سوسایٹی سَمجھان، سایکالجی سَمجھان، یِم چھِ تِم چیٖز کَنسِڈَر کٔرِتھ کینٛہہ چیٖز بَناوان۔ تہٕ تَمہِ کِنۍ یہِ تِہُنٛد سُہ پَنٕنۍ لینٛگویج پٮ۪ٹھ فوکَس کَرُن چھُ اَکھ واریاہی اَسہِ خٲطرٕ اَکھ میسیج۔ بھائی جان، مےٚ چھُ PG admission کَرُن جِیو اِنفارمیٹِکس ٹرکی منٛز تھرٛوٗ سکالرشِپ۔ تُہۍ ہیٚکوا اَسہِ کاوسِلِنٛگ کٔرِتھ؟ کر سُہیل صٲب، مےٚ چھُ آلریڈی اَتھ پٮ۪ٹھ اَکھ فُل پٕلے لِسٹ اَکھ بَنومُت، اَکھ گرُپ آف ویٖڈیوز کوٚرمُت کِرٛییٹ، یَتھ منٛز بہٕ کَران چھُس کوٗشِش، یِم اَسہِ منٛز کٔشیٖرِ منٛز بٲے یا سٹوٗڈنٛٹ یِم تہِ چھِ، یِم ٹرکی منٛز چاہان پَرُن چھِ، تِمَن ہٮ۪کو أسۍ کُنہِ طریٖقہٕ سپوٹ کٔرِتھ۔ میٛانہِ ذٔریعہٕ یوٗت چھُ ہٮ۪کان گٔژھِتھ، بہٕ چھُس کَران کوٗشِش، بہٕ کَرٕ تیٖژاہَن پَنٕنۍ ٹایم، پَنُن اٮ۪نَرجی یا یہِ آسہِ، بہٕ ہٮ۪کہٕ سُہ سپوٹ کٔرِتھ۔ تہٕ تُہۍ وٕچھِو، تہٕ أسۍ ہٮ۪کو اَتھ پٮ۪ٹھ ڈِٹیل کَتھ کٔرِتھ۔ تُہۍ وٕچھِو گۄڈٕ تِم ویٖڈیو، تہٕ بیٚیہِ چھِ وٕنکیٚس ایڈمِشَن پرٛوسٮ۪س آلریڈی بنٛد، کیٛازِکہِ کلاسز گٔے سٹارٹ فار this year. Yes, Kardashim, you are right. When we will talk to girls, our tone changes. اچھا، گرلز وَنان گرلز۔ یہِ چھِنہٕ، یہِ چھِ کورٮ۪ن تہِ، یہِ چھِنہٕ أسۍ پٔٹِکیوٗلَر نفرَن خٲطرٕ کینٛہہ، یہِ چھِ ایز اے سوسایٹی اَکھ پرٛابلِم۔ أسۍ ہٮ۪کو نہٕ ؤنِتھ لٔڑکہٕ یٲتۍ چھِ یا کورِ یٲتۍ چھِ یا گامکٮ۪ن چھِ یا شہرکٮ۪ن چھِ، یِمَن سُہ چیٖز کَران گٔے سُہ بیٚیہِ واپَس سُہ کرٛنجی کَنٹٮ۪نٛٹ، یُس وٕنکیٚس کٔشیٖرِ منٛز زیادٕ عام چھِ۔ گامہٕ شہر تُلُن، لٔڑکہٕ بوے تُلُن، ریپَس منٛز أکِس أکِس لٮ۪کہٕ کَڑنہِ، and people are watching that stuff and they are getting views, they are getting subscribers، تہٕ تِم چھِ، تِمَن چھِ سَنان یُتُے چھُ دُنیا۔ Nomadic engineer, negative mind set. تُہۍ کَتہِ چھِو آز کَل؟ بہٕ چھُس وٕنہِ کٔشیٖرِ منٛزٕے۔ اِنشاء اللہ جلدی کَرو أسۍ پَنٕنۍ پرواز واپَس۔ تہٕ یہِ چھُ میون ایٚکٕسپیٖریَنٕس، لگ بگ مےٚ گٔے 5 رٮ۪تھ وٕنکیٚس کٔشیٖرِ منٛز روزان۔ تہٕ یِم مےٚ چیٖز، واریاہ چیٖز کٔرۍ مےٚ نوٹٕس، وۄنۍ ہٮ۪کان اِنسان ہر کانٛہہ چیٖز پلیٹ فارم پٮ۪ٹھ شِیر کٔرِتھ کینٛہہ۔ یہِ مگر یُس لینٛگویج چھِ، بیٚیہِ یُس کشمیٖر یوٗٹیوٗب کمیوٗنِٹی چھِ، کیٛازِکہِ اَکھ زٕ دۄہ گٔے تھوڑا زیادَے ترٛٹھ ؤتھمٕژ کٲشِر پٲٹھۍ اگر وَنو أسۍ، خرابی گٔمتِس۔ نومیڈِک اِنجیٖنَر صٲب چھِ فرمان، Kashmiri is an Indo-European language, Farsi, Shina, Spanish, Italian, et cetera. اَتھ چھِ تھیوریٖز، اَتھ چھِ مُختٔلِف تھیوریٖز۔ أڑۍ چھِ وَنان یہِ چھِ، أڑۍ چھِ وَنان یہِ چھِ، أڑۍ چھِ وَنان ہُہ سُہ چھِ۔ تہٕ یہِ ہٮ۪کو ڈِسکَس کٔرِتھ، and we have similarity with almost all languages، چاہے عربِک لینٛگویج ٲسِن، ہِندی لینٛگویج ٲسِن، سنسکرت لینٛگویج ٲسِن، عربِک ٲسِن، سم ٹرکِش ٲسِن، کیٛازِکہِ اَسہِ اوس سٮ۪نٹرل ایشیاہَس یُس کَنیٚکشَن اوس اَسہِ یَپٲرۍ آسان بُخارا سمرقند کِنۍ، سُہ اوس اَکھ تاجِکِستان کِنۍ، سُہ چھُ اَکھ فیکٹر آسان یِمَن چیٖزَن خٲطرٕ۔ How is software culture UAE versus Turkey? گۄڈٕ کھسو ہیوٚر پہمتھ، رایٹ سایڈ بدل تھٲیِو۔ بائی 28 فیصل شفیع، how is software culture UAE versus Turkey? بہٕ چھُس پانہٕ وٕنکیٚس کٔشیٖرِ منٛزٕے، تہٕ UAE اوسُس بہٕ أکِس شارٹ ٹایمَس خٲطرٕ، مےٚ چھُنہٕ تَتیُک زیادٕ سُہ پَے کینٛہہ۔ وۄنۍ آلریڈی بہٕ اوسُس تَتہِ أکِس دۄن ترٛٮ۪ن ہفتَن اوسُس بہٕ تَتہِ ایز اے ٹوٗرِسٹ ہٮ۪کو تُہۍ ؤنِتھ۔ تہٕ UAE چھِ اَکھ الگ سارٹ آف کَنٹرٛی أسۍ ہٮ۪کو ؤنِتھ۔ تہٕ یُس ٹرکی چھِ اَکھ الگ، چاہے سُہ لُکَن ہٕنٛز مین ایریا، تِہٕنٛز تھِنٛکِنٛگ، تِہُنٛد ؤرک سِکِل، سُہ چھِ واریاہ ڈِفرَنٛٹ۔ تہٕ ٹرکی چھِ واریاہ گرٛو کَران، کیٛازِکہِ تِمَن چھِ پَنٕنۍ پاپُلیشَن، یُس پانہٕ کٲم چھِ کَران، پانہٕ چھِ پَران، سورُے کینٛہہ چھِ پانہٕ کَران، یُس نہٕ مِڈل ایٖسٹ کَنٹرٛی منٛز زیادٕ چھِ وٕنکیٚس یِوان لَبنہٕ کینٛہہ۔ Although they are trying to do it، تِم چھِ کَران کوٗشِش، أسۍ بَنو سیلف اِنڈِپٮ۪نٛڈٮ۪نٛٹ، أسۍ اَنوکھ نٮ۪برٕ پٮ۪ٹھ زیادٕ فورس کینٛہہ۔ مگر ٹرکی چھِ پَنٕنۍ واریاہ پاپُلیشَن، تَمہِ کِنۍ چھِ تِم کَران واریاہ گرٛو، چاہے تِمَن ڈِفٮ۪نس ٲسِن، اٮ۪لیکٹرٛانِک ٲسِن، ٹیکنالجی ٲسِن۔ بیٚیہِ چھِ سُہ اَکھ ریٖزَن کہِ ٹرکی منٛز چھِ واریاہ کَم فارِن جاب ایٚمپلایمٮ۪نٛٹ گژھان، کیٛازِ اَتہِ چھِ پَنٕنۍ لُکھ آلریڈی کٲم کَران۔ ٹرکِش لُکھ ہیوَر کینٛہہ کنسلٹنٹ۔ Bugün neden bu kadar zayıf hissediyorsun? Ben bugün zayıf hissetmiyorum ki, یعنی ضعیف hissediyorum مطلب گوٚو بہٕ چھُس تۄہہِ باسان نیُک یا کمزور باسان، تہٕ مے بی یہِ آسہِ بیٚہنہٕ کہِ پوزِشن کہِ وجہ سۭتۍ، تہٕ یا مے بی کٔشیٖرِ منٛز ہوا تبدیٖلی کہِ وجہ سۭتۍ، یا کیمرا اینگل کہِ وجہ سۭتۍ، واریاہ ریٖزن ہٮ۪کن ٲسِتھ۔ تہٕ مگر ضعیف چھِنہٕ کینٛہہ، الحمدللہ أسۍ چھِ کران سُہ maintain, being in a work all the time. Mir Shahid, Kashmir میں کہاں پہ ہو اس ٹائم؟ بہٕ چھُس سرینگرٕ روزان، بہٕ چھُس سرینگرٕ آسان موسٹ آف ٹایم۔ مےٚ منٛزٕ گٔژھ پٮ۪وان گژھُن ساوُتھ کشمیٖر کٲم، ایز اے، یہِ چھِ آسان بۄن نہ، یہِ چھِنہٕ آسان بۄن کینٛہہ۔ مُسلِم یوٗتھ کٕلب، ییٚلہِ کانٛہہ قوم چھِ یِوان ختم کرنہٕ، گۄڈٕ چھِ تِمن ہٕنٛز زبان یِوان نِنہٕ۔ کشمیٖر یوٗٹیوٗب کمیونٹی چھِ ہِش کتھا۔ We have made them heroes because of their price tag related with them, not their source. یہِ چھِ یہِ چھِ اَکھ تھیوری، اَتھ ہٮ۪کو منٛز قوم ختم کرنہٕ خٲطرٕ کیٛاہ کیٛاہ چیٖز ضوٚرَتھ۔ اِوٕن واریاہ قوم چھِ تِم، they have their language but they are destroyed. بہٕ دِمو تۄہہِ واریاہ ایٚگزامپٕل اَتھ پٮ۪ٹھ، مگر let's not go in that topic right now. یہِ چھِ اَکھ پہچان، اگر ییٚتہِ کشمیٖری لینٛگویج آسہِ یا نہ آسہِ، تَمہِ سۭتۍ گژھِ نہٕ زیادٕ فرق کینٛہہ۔ ٹٔرکی منٛز ٲس گۄڈٕ عثمانلی ٹٔرکِش پَکان، پَتہٕ کٔر سۄ چینٛج، پَتہٕ بَنے سۄ 100 ؤری برونٛٹھ Turkish language, a bit different language. تہٕ تِمَن یُس تۄہہِ منٛزٕ یہِ تھیوری یا یُس تۄہہِ پَنُن مُسلِم یوٗتھ کٕلبَن پَنُن راے ظٲہِر کٔر۔ یوٗٹیوٗب کمیونٹی منٛز کیٛاہ چھِ گژھان؟ اَتہِ چھِ آسان یِمَے، ییٚلہِ کنٹرورسی چھِ گژھان، ایلگورِزم چھِ وٕچھان، یِم چھِ ایلگورِزم چھِ وٕچھان، لیکھ چھِ یا چھِ نیگیٹِو کمنٹ چھِ وٕچھان، خٲلی مان ژٕ اَتھ پٮ۪ٹھ چھِ فلو گژھان۔ یُتھُے فلو چھِ گژھان یِمَن دۄن منٛز، مےٚ تہٕ بیٚکِس یوٗٹیوٗبرَس چھِ پانہٕ ؤنۍ لَڑٲے، بہٕ چھُس تٔمِس کَڑان لیٚکہٕ، سُہ چھُ مےٚ کَڑان لیٚکہٕ، بہٕ چھُس تٔمِس دِوان رِپلاے، سُہ چھُ دِوان مےٚ رِپلاے۔ باے ڈوٗیِنٛگ دِس، ایلگورِزم چھِ گژھان چینٛج، یِمَن چھِ گژھان راے نہ کٲم چھِ گژھان، تہٕ تِم چھِ اَتھ کَران زیادٕ promote because they are looking for views, likes, subscription کیٛاہ اَمہِ ویٖڈیو سۭتۍ یا کمنٹ ومنٹ سُہ کیٛاہ آو۔ تہٕ اِوٕن وقتہٕ کالہٕ گوٚو اَسہِ یِم اَسہِ کٔشیٖرِ منٛز گۄڈٕ چھِ، آلدو یِم لۄکٕٹۍ بٔڑۍ یِم چھِ سٲری اَتھ منٛز اِنوالو۔ بہٕ چھُس نہٕ کَران کٲنٛسہِ اَٹیک۔ یِم سون بۄکُس یُس روسٹَر اوس، تِمو کوٚر عماد کلِک روسٹ، عماد یورٕ جواب، یہِ چھِ گژھان گرو، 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 گرو۔ پَتہٕ چھِ مسلہٕ چھِنہٕ کینٛہہ، ٹھیٖک، ایز اے کنٹینٹ، اگر ژےٚ روسٹِنٛگ کنٹینٹ چھِ، ژےٚ کَرُن کانٛہہ تہِ روسٹ وِدِن اے، اَتھ کیٛاہ چھِ پَنٕنۍ تِم روٗلٕز یا اَتھ کیٛاہ، سُہ چھُنہٕ مےٚ زیادٕ پَے کینٛہہ، تُہۍ کٔرِو۔ مگر پَتہٕ اگر بیٛاکھ نفر أمِس چھِ روسٹ کَران، ہُم سٕنٛدۍ فین چھِ یِوان أمِس لیٚکہٕ کَڑنہِ۔ مسلہٕ چھِ یہِ، کیٛازِکہِ ٹاکسِک آڈیَنس چھِ گژھان واریاہ کرٛیٹ۔ مےٚ وٕچھ پانہٕ کینٛہہ روسٹَرَن ہِنٛدۍ، تِہِنٛدۍ فین یا تِہِنٛدۍ آڈیَنس چھِ بیٚکِس روسٹَرَس یا بیٚکِس یوٗٹیوٗبَرَس ہُم سٕنٛدِ بدلہٕ لیٚکہٕ کَڑان۔ تہٕ یہِ چھِ تھوڑا۔ Bro, whenever you go Turkey, pay my salam to Maulana Rumi. ضروٗر، یُس مولانا روٗمی سُنٛد مزار چھُ، سُہ چھُ ٹرکی منٛزٕے، ٹرکی ہٕنٛدِس سینٹرس منٛز۔ اگر تُہۍ ٹرکی ہُنٛد میپ تُلِو، منٛزس تُہۍ کٔرِو گوٚد، سُہ چھُ کونیا، کونیاہس منٛز چھُ تِہُنٛد مَرگُزار۔ تُہُنٛد واریاہ شُکریہ بھائی جان، کار صٲب۔ مومِن نایک، what to do for a living? What to do for a living، مگر کَتہِ؟ کٔشیٖرِ منٛز چھِو تُہۍ وَنان، UAE منٛز چھِو وَنان، کِنہٕ ٹرکی منٛز چھِو وَنان؟ کِنہٕ اِن جنرل چھِو تُہۍ وَنان، مومِن نایک؟ مہراج لون، pay my salam to Tayyip Erdogan. سُہ ہیٚکِو تُہۍ میٛانہِ کھۄتہٕ زیادٕ آن لاین کٔرِتھ۔ طیب ایردوغان۔ ایجوکیشن سسٹم کیٛاہ چھُ ٹرکی پہ؟ مُزمل اشرف۔ مُزمل صٲب، مےٚ چھُ آلریڈی اَتھ پٮ۪ٹھ اکھ ڈِٹیلٕڈ اکھ ویٖڈیو بنومُت، ییٚلہِ مےٚ پنُن یوٗٹیوٗب چینل سٹارٹ کٔر، شاید اوس میون ترٛیٚیِم ویٖڈیو۔ تہٕ ٹرکی ہُنٛد، آلدو تَمِچ سُہ کالٹی یا سُہ کیٛاہ، ییٚلہِ أسۍ کانٛہہ چیٖز سٹارٹ چھِ کران، أسۍ چھِنہٕ راتو رات تَتھ منٛز سُہ ایٚکٕسپٲرٹ بَنان کینٛہہ۔ وۄنۍ تہِ چھِنہٕ ایٚکٕسپٲرٹ کینٛہہ، مگر تھوڑا چینٛج چھِ یِوان، اِنسان چھِ ایڈِٹِنٛگ ہیٚچھان، اِنسان چھِ واریاہ چیٖز کران رِکَوَر یا ہیٚچھان چھِ۔ ٹرکی ہُنٛد یُس ایجوکیشن سسٹم چھُ، سُہ چھُ واریاہ اَصٕل، تہٕ بیٚیہِ چھُ سُہ، بیٚیہِ اَکہِ لَٹہِ وَنہٕ بہٕ، سُہ چھُ ٹرکِش لینٛگویج بیسڈ۔ گۄڈٕ چھُ تۄہہِ وٕچھُن، تُہۍ کیٛاہ چھِو چاہان تَتہِ پَرُن، تُہۍ کُس لیوَل چھِو چاہان تَتہِ پَرُن، تُہۍ چھِو چاہان ٹُوٮ۪لتھٕ پَتہٕ تَتہِ پَرُن، تُہۍ چھِو چاہان بیچلٲرٕس کَرُن، تُہۍ چھِو چاہان ماسٹٲرٕس کَرُن، تُہۍ چھِو چاہان PhD کَرُن۔ ییٚلہِ تۄہہِ آسِوٕ یہِ پَے کہِ تُہۍ کَتھ خٲطرٕ، تیٚلہِ ہٮ۪کو تۄہہِ ؤنِتھ تُہُنٛد حِساب کیٛاہ روزِ ٹھیٖک۔ کار شعیب، شوٚد کٲشُر کَتہِ چھِ بولنے؟ شوٚد کٲشُر کَتہِ چھِ بولنے؟ وۄنۍ چھِنہٕ ضروٗری أسۍ کَرو شوٚد کٲشُر، أسۍ کَرو گۄڈٕ کٲشرُے، رَلاوٹی مِلاوٹی، تھوڑا اِنٛگلِش، تھوڑا اُردو، تہٕ گۄڈٕ کَرو سُے۔ اَسہِ چھُنہٕ ضروٗری أسۍ کَرو گۄڈَے شوٚد کٲشُر۔ اَسہِ کیٛاہ کوٚر شوٚدِس؟ پَتہٕ تَرِ نہٕ لُکَن سَمجھی کیٛاہ چھِ وَنان، پَتہٕ گژھِ تٔمِس نَکھَتھٕے، مان ژٕ، سُہ گژھِ demotivate. Turkey as well as Kashmir, مومِن نایک، أمۍ کیٛاہ اوس ووٚنمُت؟ What do you for living? What do you do for a living? ٹھیٖک، ٹھیٖک، ٹھیٖک۔ بہٕ چھُس ٹرکی منٛز سٹوٗڈنٛٹ، بیٚیہِ اوسُس بہٕ تَتہِ نان NGO سۭتۍ کٲم کران، یِم اِنٹرنیشنل سٹوٗڈنٛٹ خٲطرٕ کٲم چھِ کران۔ ایز اے، یُس مےٚ فرٛی ٹایم اوس آسان، تہٕ بہٕ اوسُس نہٕ ٹرکی منٛز زیادٕ کٲم کران کینٛہہ۔ ییٚتہِ چھِ اَسہِ تھوڑا فیملی کٲم چلان، تہٕ تَتھ سۭتۍ چھِ تھوڑا مصروٗفیت تھاوان کنٹِنیوٗ۔ کیٛازِکہِ بھائی، آپ کب مل سکتے ہو بھائی؟ مہراج لون، تُہۍ کٔرِو مےٚ میسیج، تُہۍ کَتہِ چھِو روزان یا أسۍ کِتھ ہٮ۪کو مِلِتھ۔ مےٚ چھِ واریاہ لُکھ کَران رِکوٮ۪سٹ، أسۍ سَمکھو، کیٛازِ مےٚ چھِ وۄنۍ نیرُن نزدیٖک وٕچھان یِمَن۔ راتھ سَمکھے مےٚ زٕ نفر، أسۍ سَمکھے بِہِتھ کَم سے کَم ٲسۍ 2 گٲنٛٹَن أکسٕے جایہِ بِہِتھ۔ Although it was very good، واریاہ اَصٕل چھِ لَگان تھاٹ ایٚکسچینٛج کَرنَس منٛز۔ اورٕ چھِ نفر پَنٕنۍ ایٚکٕسپیٖریَنٕس شِیر کَران، یہِ کیٛاہ we always learn، أسۍ چھِ ہمیشہِ ہیٚچھان۔ تہٕ تَتھ خٲطرٕ سٮ۪ٹھاہ شُکریہ۔ تہٕ تُہۍ کٔرِو مےٚ میسیج یا کُنہِ ویٖڈیوَس پٮ۪ٹھ کٔرِو کمٮ۪نٛٹ، تہٕ أسۍ ہٮ۪کو تَمہِ پَتہٕ اَتھ پٮ۪ٹھ کیری آن کٔرِتھ، أسۍ کِتھ کٔنۍ ہٮ۪کو سَمکھِتھ۔ How do Turkish people treat Kashmiri person as normal Indian? Does they treat Kashmir as a particular? یہِ چھُ تھوڑا پُلٹِکَل سوال، مگر بہٕ یِتھ کٔنۍ وَنہٕ، یُس سون سِکِن کَلَر چھِ، یہِ چھِنہٕ، ییٚلہِ اگر سپوز أسۍ گژھان تور، یہِ چھُنہٕ ژٕ کَتہِ چھُکھ، بہٕ چھُس وَنان، بہٕ چھُس کٔشیٖرِ ہُنٛد یا بہٕ چھُس وَنان، بہٕ چھُس اِنڈیہُک۔ یہِ ما تٔمۍ سٕنٛز لیوٕل آسہِ، کیٛازِکہِ نفرَس چھَنہٕ پَیی کٔشیٖر کیٛاہ چھِ، نفرَس چھَنہٕ پَیی ہِندُستان کیٛاہ چھِ، ژٕ کیٛاہ وَنَکھ أمِس، بہٕ چھُس، چھا سُہ، اگر تٔمِس وَنَکھ ژٕ، بہٕ چھُس کٔشیٖرِ ہُنٛد، تٔمِس اگر پَے آسہِ، سُہ وَنہِ، آ، تُہۍ چھِو اَسہِ بٲے یا وَٹ ایٚوَر، یِم تٔمِس وَنُن آسہِ، تٔمِس آیڈیالجی آسہِ۔ وۄنۍ اگر تٔمِس وَنو، بہٕ چھُس اِنڈیہُک، کیٛازِ تٔمِس آسہِ نہٕ کٔشیٖر پَیی، کیٛازِ واریاہَن لُکَن چھَنہٕ پَیی تہِ آسان کٔشیٖر کیٛاہ چھِ۔ تُہۍ ؤنِو تٔمِس، بہٕ چھُس اِنڈیہُک، سُہ چھُنہٕ تٔمِس باسان اِنڈیہُک، اِنڈیہُک چھُنہٕ کِہیٖنۍ آسان، ژٕ چھُکھ سفید۔ تہٕ پَتہٕ چھُ تٔمِس کَران ژٕ ایٚکٕسپٕلین، سُہ چھُ دوٚیِم کَتھ، as a geography, not as a country، کیٛازِکہِ اَتھ چھِ آسان، they treat people well، یِم ٹٔرکِش پیٖپٕل چھِ، آلدو یِم ٹوٗرِسٹ، مطلب، اِستانبُلَس منٛز کینٛہہ پارٹ چھِ، مطلب، سون ڈل گیٹ ایریا ٲسِن، یِم ٹوٗرِسٹ سپاٹ چھِ آسان، تَتہِ ہٮ۪کان تھوڑا تھٔکِل ٲسِتھ یا تھوڑا یِم لُکَن تاران چھِ یا یہِ چھُ کیٛاہ چھُ آسان، ٹوٗرِسٹ اَکھ اٮ۪نوارمٮ۪نٛٹ بَنیومُت، مگر یِم نیٹِو ٹٔرکِش پیٖپٕل چھِ، تِم چھِ واریاہ اَصٕل فارِنَرَن خٲطرٕ۔ Sami Lone. السلام علیکم، سلام برادر۔ How are you? Recently got my Turkish visa. Sami Lone، تۄہہِ چھِ مُبارک۔ ہوپ کہِ تُہۍ ٲسِو تیٚلہِ پننہِ تیٲری منٛز جُٹِتھ۔ اگر تۄہہِ کینٛہہ سوال ٲسِو، تُہۍ ہیٚکِو ییٚتٮ۪س پرٛژھِتھ، نتہٕ ہٮ۪کو أسۍ پتہٕ، اگر نہٕ ییٚتٮ۪س ہٮ۪کو موقعہٕ دِتھ، تیٚلہِ ہٮ۪کو پتہٕ تِمن کُن برونٛٹھ کُن فٔردر کتھ کٔرِتھ۔ کیٛازِکہِ ییٚمہِ ؤری آیہِ واریاہ، الحمدللہ، واریاہ سٹوٗڈنٛٹ آیہِ کٔشیٖرِ پٮ۪ٹھ، یِم بہٕ زانکھ۔ کم سے کم پانٛژھ شےٚ سٹوٗڈنٛٹ چھِ ایٖزِلی یِم ییٚمہِ ؤری سِلیکٹ گٔے ٹٔرکی خٲطرٕ۔ یِم چھِ مگر سکالرشِپ کینٛہہ، چھِ سٲری پرٛایویٹ ایڈمِشن۔ یِم وَنہٕ بہٕ گۄڈَے، کیٛازِکہِ سکالرشِپ تھوڑا یوٗز تھوڑا مسلٕے۔ جناب، what is the scope of doing business with Turkey? Like, I want to start a retail clothes shop here and bring some Turkish design apparels. What is your opinion? And can we promote our Kashmiri design? تُہۍ ہیٚکِو ایٖزِلی، اَتھ چھِ آسان، اگر تۄہہِ سامان چھُ تارُن کُنہِ مُلکہٕ پٮ۪ٹھ کُنہِ مُلکَس، تُہۍ چھُ وٕچھان گۄڈٕ ٹیکسٕز کیٛاہ چھِ لَگان۔ تہٕ یِم اِنڈیاہَس چھِ آز واریاہ ہاے چھِ، کیٛازِکہِ اِنڈیا چھِ پانہٕ پرٛوڈیوٗسَر آف گارمٮ۪نٛٹ، بیٚیہِ مُلکہٕ پٮ۪ٹھ یور تارُن چھُ تھوڑا گژھان ایٚکٕسپٮ۪نسِو۔ تہٕ تُہۍ ہیٚکِو اَتھ پٮ۪ٹھ الگ، أسۍ ہٮ۪کو اَتھ پٮ۪ٹھ الگ کَتھ کٔرِتھ، بہٕ ہٮ۪کو تۄہہِ پَنُن ایٚکٕسپیٖریَنٕس شِیر کٔرِتھ۔ کیٛازِکہِ کینٛہہ چیٖز چھِنہٕ مےٚ ہٮ۪کو نہٕ عام پَبلِکَس سۭتۍ ؤنِتھ کِہیٖنۍ، کیٛازِ یِمَن چھِ، اگر 15 نفر وٕنکیٚس لایِو چھِ وٕچھان، تۄہہِ پرٛژھِو سوال، مے بی تِمَن خٲطرٕ آسہِ نہٕ ریٚلِوٮ۪نٛٹ کِہیٖنۍ۔ تہٕ اِسلیے أسۍ ہٮ۪کو اَتھ پٮ۪ٹھ الگ کُن کَتھ کٔرِتھ۔ مہراج لون چھُ ژھٕنان کمٮ۪نٛٹ ڈِلیٖٹ کٔرِتھ۔ کار سہیل، no, I mean, شُد کٲشُر کہاں بولا جاتا ہے؟ کشمیر کے کس ایریا میں؟ نارتھ، ساؤتھ اور جہاں پہ اور کہاں پہ؟ شوٚد، یہِ چھےٚ وۄنۍ شوٚد کٲشُر یُس کَنسیپٹ چھُنہ، اَسہِ نِش چھِنہٕ کٕہٕنۍ آسان شوٚد لینٛگویج، آسان ڈایلیکٹس۔ اِوٕن ٹٔرکِش منٛز، ٹٔرکِش لینٛگویج چھِ واریاہ ڈایلیکٹس۔ مان ژٕ، تۄہہِ تَرو بہٕ یِتھ کٔنۍ سَمجھ، اگر اِستانبُل چھِ، اَتہِ چھِ اَکہِ قٕسمٕچ کَتھ کَران۔ اگر أتھۍ سۭتۍ بیٛاکھ شہر چھِ، اَتہِ چھِ بیٚیہِ قٕسمٕکۍ کَتھ کَران۔ یِتھ کٔنۍ اَسہِ فرق چھِ گژھان، مان ژٕ، ساوُتھ کشمیٖر کٮ۪ن چھِ اَکھ الگ ڈایلیکٹس، سرینگرٕ کٮ۪ن چھِ الگ ڈایلیکٹس، یِم سٲنۍ نارتھَس منٛز تِمَن چھِ الگ کَتھ کَرنُک سُہ اَکھ پیٹٲرٕن آسان۔ سُہ چھُنہٕ اَسہِ، اَتھ چھُنہٕ آسان شوٚدُس واٹھ کِہیٖنۍ آسان، اَکھ ڈایلیکٹس۔ بیٚیہِ آسان سورُے اَصٕل۔ گۄڈٕ ٲسۍ اَکھ أکِس کَران ٹَسنہٕ یا کٔٹے یا کَران یِتھ کٔنۍ کَتھ۔ سرینگرٕکۍ ٲسۍ کَران ہُمَن ساوُتھٕکٮ۪ن تہٕ نارتھٕکٮ۪ن، نارتھٕکۍ ٲسۍ کَران سرینگرٕکٮ۪ن تہٕ ساوُتھٕکٮ۪ن، ساوُتھٕکۍ چھِ کَران سرینگرٕکٮ۪ن تہٕ ہُمَن۔ مگر اگر سُہ ایز اے بِگ پلیٹفارم، یہِ چھِ آسان اَکھ لینٛگویج ہٕنٛز اَکھ سٹرٛٮ۪نٛگٕتھ، اَکھ پاوَر آسان کہِ أمِس آسان لُکھ پنٛنہِ زیٚوِ حِساب ایڈیپٹ کَرنٲومٕتۍ۔ اِوٕن یُس اذربائیجان چھِ، کزاکستان چھِ یا باقیَن مُلکَن منٛز چھِ، تِمَن چھِ یِوان ٹٔرکِش لینٛگویج کُنہِ کُنہِ استعمال کرنہٕ، بٹ سۄ چھَنہٕ سۄ ٹٔرکِش یُس ٹٔرکی منٛز استعمال چھِ گژھان۔ آلدو پیٖپٕل can communicate, تھوڑا مُشکِل گژھِ، مگر ہۄ چھِ ٹٔرکِش، یہِ تہِ چھِ ٹٔرکِش، فرق آسان یِژٕے۔ بھائی، آپ میٹ اپ رکھو نا کہیں بھی سرینگر میں۔ وۄنۍ چھُنہ، مےٚ آیو اِرادٕ بہٕ کَرٕ گرُپ میٖٹ اَپ، مگر پَتہٕ باسیو مےٚ گرُپ میٖٹ اَپ چھُ تھوڑا پرٛابلِمیٹِک آسان، تَمہِ وِزِ نیرِ نہٕ سارنٕے پنٛنہِ پنٛنہِ حِساب کیٛاہ آسہِ۔ تہٕ اس لیے ییٚمِس سَمکھُن آسہِ، تِم چھِ، بہٕ سَمکھَس واریاہ نفرَن، کم سے کم ہفتَس منٛز دۄن ترٛٮ۪ن نفرَن ایٖزیلی سَمکھان۔ تہٕ یِمَن سَمکھُن چھُ آسان، أسۍ چھِ ہٮ۪کان تِمَن سۭتۍ ٹایم، تُہۍ ہیٚکِو میسیج کٔرِتھ تہٕ أسۍ ہٮ۪کو تَتھ پٮ۪ٹھ اَصٕل پٲٹھۍ۔ سمی لون، نو برو، پرٛایویٹ ایجوکیشن۔ مےٚ حظ ووٚن یورَے سمی لون صٲب کہِ یوٗز گٔے زیادٕ پرٛایویٹ سٹوٗڈنٛٹ ٹرکی خٲطرٕ سِلیکٹ۔ تہٕ ہوپفُلی تۄہہِ آسیو استنبول یا انطالیہ سٹی، تۄہہِ کۄس سٹی چھو یا تۄہہِ کۄس یونیورسٹی چھو۔ مزمل اشرف، میں نے میڈیکل لیا ہے، ابھی میں 12تھ کلاس میں ہوں، what should I do؟ میں MBBS کرنا چاہتا ہوں۔ اگر تۄہہِ MBBS منٛز خٲطرٕ چھُو، اگر تُہۍ چاہان چھِو تُہۍ کٔرِو MBBS Turkey منٛز، تۄہہِ گژھنو آسٕنۍ 90 پلس پٔرسنٹیج اِن 12تھ۔ یہِ چھُ تۄہہِ پانَس تام، تۄہہِ تَگنو اَنٕنۍ تہٕ نہ تَگنو اَنٕنۍ فار سکالرشِپ۔ تہٕ بیٚیہِ چھُ تھوڑا مُشکِل آسان سکالرشِپ، کیٛازِکہِ آسان واریاہ، واریاہ ہایلی، آسان واریاہ کَمپِٹِشَن۔ مگر اگر باقٕے کورس چھِ، تِم ہیٚکِو تُہۍ آرام سان سکالرشِپ بیس کٔرِتھ، گُزار پَکنٲیِتھ۔ یہِ گوٚو اِنٹرنیٹ۔ ٹھیٖک۔ ٲخٕر سوال، ٲخٕر سوال، باجان، تُہۍ کیٛاہ چھِو کران ٹرکی منٛز؟ اور انشاءاللہ I will mail you، باجان۔ کار سہیل صٲب، بہٕ چھُس پانہٕ ٹرکی منٛز پانہٕ سٹوٗڈنٛٹ۔ مےٚ گٔے 5 ؤری، لاسٹ ؤری چھُ مےٚ کورس، کیٛازِکہِ یُس مےٚ بیچلر ڈگری ٲس، سۄ ٲس 6 ؤرین ہٕنٛز بیچلر ڈگری۔ 5 ؤری گٔے کمپلیٖٹ، پانٛژھ چھِ لاسٹ ؤری۔ تہٕ انشاءاللہ یِم نَیہِ ؤری گژھو، کَتہِ تام مِلہِ آزٲدی اَمہِ بیچلر ڈگری نِش۔ Then we can further decide کہِ أسۍ کیٛاہ ہٮ۪کو کٔرِتھ۔ کشمیٖری یوٗٹیوٗب کمیونِٹی، ہاں۔ بیٚیہِ پٮ۪وان چھُ مےٚ یاد یِم ٲدۍ وٕچھ مےٚ کینٛہہ ویٖڈیو، تِم ٲسۍ واریاہی ٹاکسِک۔ وۄنۍ ہٮ۪کو نہٕ ناو ؤنِتھ، ییٚمۍ ووٚن، ییٚمِس ووٚن، پَتہٕ تَمہِ مطلب بہٕ چھُس پانہٕ کَران سیم چیٖز کِرٛییٹ، یا بہٕ چھُس کَران پانہٕ سُے ہایپ کِرٛییٹ۔ تہٕ مگر یِمَن لُکَن چھُس بہٕ کَران مودبانہ گُزٲرِش کہِ یِم کٔرِن سُے کَنٹٮ۪نٛٹ پرٛموٹ ییٚمہِ سۭتۍ لُکَن فٲیدٕ آسہِ یِوان۔ واریاہ یوٗٹیوٗبَر چھِ تِم یِم واریاہ اَصٕل کٲم چھِ کَران، بٹ انفارچُنیٹلی تِم چھِنہٕ ہٮ۪کان تِم وِوٕز، تِمَن چھُ سپوٹ مِلان اینڈ then they لیٖو۔ بہٕ زانَکھ واریاہ یوٗٹیوٗبَر یِمو واریاہ اَکھ اَصٕل سٹارٹ کَریو، مگر یِم نارمَل چھِ آسان، آلدو تِم تہِ ضروٗری، بیٚیہِ چھِنہٕ اَتھ خٲطرٕ چھِنہٕ کانٛہہ ایج، لۄکُٹ تہِ ہیٚکہِ بوٚڑ تہِ یِتھ، ییٚمِس ییٚمہِ وِزِ خۄش گژھِ سُہ یی تَمہِ وِزِ۔ تہٕ مگر اَکھ کَنٹٮ۪نٛٹ یُس اَکھ پرٛوڈَکٹِو آسہِ، ییٚمہِ سۭتۍ سوسایٹی فٲیدٕ آسہِ، ییٚمہِ سۭتۍ لُکَن فٲیدٕ واتہِ، اگر تَتھ پٮ۪ٹھ یی عمل کرنہٕ، سُہ گوٚو واریاہی بہتر۔ مےٚ اوس اَمہِ برونٛٹھ تھوٚومُت کہِ بہٕ یِمہٕ ہر بَٹہٕ وارِ آتھوارِ دۄہ لایِو، مگر اَتھ چھِ اِنسان لَگان بیٚیہِ۔ مگر بہٕ کَرٕ وۄنۍ کوٗشِش یِم